السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بس سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ أسۍ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنس منٛز رَنو أسۍ آزٕ نیوٗٹری تہٕ ٹماٹر۔ گۄڈٕنٮ۪تھ لوگ مےٚ تایہِ منٛز آب تہٕ اَتھ منٛز ترٛاوُن بیٚیہِ نیوٗٹری تہٕ یہِ چھِ مےٚ بالکل اَصٕل پٲٹھۍ بویِل کَرٕنۍ۔ تایہِ تھٲو مےٚ ٹھنٛڈ ہن تہِ دِتھ۔ وۄنۍ ییٖتِس کالَس نیوٗٹری گژھِ بویِل، تیٖتِس کالَس تھاوَکھ بہٕ یَپٲرۍ کِنۍ ٹماٹر تہِ کترٲوِتھ۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے ویورَن ہُنٛد تہہ دِل شُکریہ، یِم میٛانہِ ویٖڈیو لایِک چھِ کَران تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ چھِ شِیر کَران۔ تہٕ ذایقہ آز کشمیٖری کِچنَس چھِ جان جان کومٮ۪نٛٹ لیٖکھِتھ لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ آمیٖن یا رب العالمیٖن۔ چوٗنٛکہِ ٹماٹر چھِ أسۍ مُختٔلِف طریٖقو رَننَس منٛز استعمال کران، یعنی کہِ کُنہِ ساتہٕ چھِ أسۍ بویِل کران ٹماٹر، بویِل کرنہٕ پَتہٕ چھِ تِمَن چھِلکہٕ کران الگ، یا کُنہِ ساتہٕ چھِ ٹماٹرَن مِکسِنگ ہِنٛدِس جارَس منٛز گرٛایِنٛڈ کٔرِتھ پیوٗری بَناوان تہٕ مُختٔلِف سِنٮ۪ن منٛز چھِ أسۍ یِم ٹماٹر استعمال کران۔ وۄنۍ گوٚو ٹماٹر یَتھ تہِ چیٖزَس سۭتۍ أسۍ رَنون، تَتھ چیٖزَس چھُ یہِ ٹیسٹ بخشان۔ حالانکہِ ٹماٹر چھُ پَنُن اَکُے ٹیسٹ، ییٚلہِ تہِ أسۍ کُنہِ بدل سبزی سۭتۍ یہِ مِکس کٔرِتھ رَنون، تہٕ تَتھ سبزی چھُ بالکل واریاہ اَصٕل ٹیسٹ گژھان۔ تہٕ یِتھَے کٔنۍ چھُ نیوٗٹری تہٕ ٹماٹرَن تہِ بَڑٕ سُپیشَل ٹیسٹ گژھان۔ ییٚمہِ ساتہٕ أسۍ رازما دالہِ چھِ ٹماٹر ترٛاوان، تہٕ تَتھ رازما دالہِ تہِ چھُ ٹماٹر ایڈ کرنہٕ سۭتۍ بَڑٕ اَکھ الگ لطف یِوان۔ تقریٖباً نیوٗ مےٚ 1 کِلوٗ ٹماٹر تہٕ وۄنۍ چھَس بہٕ یہِ اَکھ گَنٛڈٕ تہِ کتراوان تہٕ یہِ گَنٛڈٕ چھُ مےٚ بَگارَس پٮ۪ٹھ استعمال کَرُن۔ یَپٲرۍ کِنٮ۪تھ چھِ نیوٗٹری تہِ گرٛٮ۪کان تہٕ نیوٗٹری چھِ بالکل اَصٕل پٲٹھۍ بویِل گٔمٕژ تہٕ وۄنۍ وٲج مےٚ تٲو گَگہٕ پٮ۪ٹھ بۄن تہٕ بسم اللہ کٔرِتھ ترٛوو مےٚ وۄنۍ لیٚجہِ تیٖل۔ یہِ کوٚر مےٚ ییٚتٮ۪ن پھل تیٖل استعمال، اس لیے چھُ بالکل اَصٕل پٲٹھۍ کارُن، نَتہٕ چھُ سِنِس گژھان مُشُک۔ تہٕ اَتھ پٮ۪ٹھ کَرَکھ بہٕ یِم گَنٛڈٕ فرٛاے۔ گَنٛڈٕ کَروکھ اَصٕل پٲٹھۍ فرٛاے تہٕ اَمہِ پَتہٕ چھِ مےٚ یِمَن گَنٛڈَن پٮ۪ٹھ کَرٕنۍ وۄنۍ ایڈ ٹماٹر۔ تہٕ ٹماٹر تہِ چھِ مےٚ بالکل اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ وۄنۍ گوٚو ٹماٹرَن ترٛاوو گۄڈٕنٮ۪تھ نوٗن چمچہٕ کھنٛڈ تہٕ تَمہِ پَتہٕ دِمو کھلنہٕ زٕ ژور، یُتھ نوٗن اَصٕل پٲٹھۍ یِمَن رَلہِ تہٕ تَمہِ پَتہٕ تھاوو لیٚجہِ ٹھانہٕ ہن دِتھ تہٕ یِمَن دِمو تھوڑا سا دَم تہٕ دَمہٕ سۭتۍ چھِ یِم ٹماٹر بالکل اَصٕل پٲٹھۍ سٮ۪نان۔ ٹماٹر چاہے ژھٔری رَنوکھ، چاہے کُنہِ سِنِس سۭتۍ رَنوکھ، تہٕ یِمَن گژھِ تٔلیُن لَگُن اَصٕل تہٕ تیٚلہِ چھِ یِم واریاہ اَصٕل بَنان۔ کینٛہَن مِنٹَن دِمو یِمَن ٹماٹرَن دَم تہٕ یِم چھِ بالکل سافٹ گژھان۔ وۄنۍ تُل مےٚ لیٚجہِ ٹھان تھوٚد تہٕ یِمَن ٹماٹرَن دِمہٕ بہٕ یِم چونٛچہِ سۭتۍ کھَلَن کھَلَن، تھوڑا سا گس ہیوٗ چھُ یِمَن دیُن تہٕ یِم چھِ بالکل مِنٹَن منٛز گژھان تیار۔ یہِ چھِ بالکل شارٹ ریسِپی تہٕ ٹماٹر تہٕ بیٚیہِ نیوٗٹری چھِ سٮ۪ٹھٕے مَزٕدار گژھان زِ اِنسان چھُ دَپان بار بار گوٚژھ یِہوٚے سیُن آسُن۔ ییٚتٮ۪ن چھِ مےٚ وۄنۍ یَتھ یِم مصالہٕ تہِ ایڈ کَرٕنۍ۔ زیُر، اجوایِن، بَجہِ ٲلَن ہِنٛدۍ دانہٕ، مَرٕژ، دالچیٖن، رۄنٛگ تہٕ میتھِ بیول کوٚر مےٚ اَتھ منٛز ایڈ۔ میتھِ بیول ایڈ کَرنہٕ سۭتۍ چھِ اَتھ بالکل وازوانُک ہیوٗ خوشبوٗ یِوان۔ بیٚیہِ چھُ یہِ میتھِ بیول صحت خٲطرٕ واریاہ مُفیٖد۔ وۄنۍ اگر نہٕ تۄہہِ میتھِ بیول ایویلیبٕل آسہِ، ہوٚچھ میتھِ رَژھِ ہنا گژھِ اَتھ ضروٗر ایڈ کَرٕنۍ۔ یِم مصالہٕ ترٛٲوِتھ تہِ تھاوو اَتھ کھَلَن کھَلَن جٲری، ییٖتِس کالَس ٹماٹر اَصٕل پٲٹھۍ فرٛاے گژھن تہٕ تَمہِ پَتہٕ چھِ اَتھ یہِ نیوٗٹری ایڈ کَرٕنۍ۔ نیوٗٹری ٲس مےٚ یَتھ چھانہِ منٛز تھٲومٕژ پَش پاوٕنۍ۔ نیوٗٹری ایڈ کَرنہٕ پَتہٕ چھِ 2-3 مِنٹَن بیٚیہِ اَتھ کھَلَن کھَلَن دِنۍ، یُتھ اَتھ نیوٗٹری ٹماٹرَن ہُنٛد ٹیسٹ بالکل اَصٕل پٲٹھۍ جذب گژھِ۔ ییٚتٮ۪ن چھِ مےٚ یَتھ وۄنۍ بیٚیہِ کینٛہہ مصالہٕ ایڈ کَرٕنۍ۔ گۄڈٕنٮ۪تھ کَرٕ بہٕ اَتھ سۭتۍ ایڈ وۄنۍ لیٚدٕر تہٕ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ بٲدیانہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ مَرژٕوانٛگُن۔ یِم مصالہٕ ترٛاونہٕ پَتہٕ تھاوٕ بہٕ اَتھ کھَلَن کھَلَن جٲری 2-3 مِنٹَن۔ یِم مصالہٕ تہِ رَلَن اَتھ اَصٕل پٲٹھۍ تہٕ اِنسانَس چھُ باسان زَن نیوٗٹری تہٕ ٹماٹر آیہِ تیار۔ یِم چھِ بالکل آسان کھیٚنۍ لایق گٔمٕتۍ۔ وۄنۍ گوٚو اَتھ کَرٕ بہٕ اَتٮ۪تھ آبہٕ کَپ کھنٛڈ ایڈ تہٕ تَمہِ پَتہٕ دِمہٕ بہٕ اَتھ گرٛٮ۪کہٕ زٕ ژور، تاکہِ اَتھ لَگہِ اَصٕل پٲٹھۍ پاکہٕ ہن۔ یہِ ریسِپی شِیر کَرنہٕ باپَتھ ٲس مےٚ سلیٖمہ خان مےٚ دِژمٕژ فرمٲیش تہٕ تِہِنٛز فرمٲیش کٔر مےٚ پوٗرٕ۔ وۄنۍ تھاوٕ بہٕ لیٚجہِ ٹھانہٕ ہن دِتھ تہٕ 2-3 مِنٹَن دِمہٕ بہٕ اَتھ دَم۔ وٕچھتو وۄنۍ نیوٗٹری تہٕ ٹماٹر کیٛاہ چھِ سُپیشَل گٔمٕتۍ۔ ماشاء اللہ، ماشاء اللہ، لیٚجہِ منٛز چھِ خوشبوٗ نیران۔ بسم اللہ کٔرِتھ والَن بہٕ وۄنۍ لیٚج گَگہٕ پٮ۪ٹھٕ بۄن تہٕ أسۍ کَرو وۄنۍ بَتہٕ کھٮ۪نٕچ تیٲری۔ بسم اللہ کٔرِتھ شیرو یہِ سِنۍ ہن وۄنۍ گۄڈٕ یَتھ بانَس منٛز۔ اَمہِ پَتہٕ کَرٕ بہٕ ٹماٹرَن تہٕ نیوٗٹری ٹیسٹ تہِ، تۄہہِ سۭتۍ کَرو شِیر زِ یِمَن کیُتھ ٹیسٹ تہِ چھُ گوٚمُت۔ یَپٲرۍ کِنۍ چھِ مےٚ سبٕز تازٕ تازٕ دانہِ وَل تہِ أنۍمٕژ تہٕ تھوڑا سا دانہِ وَل تہِ چھَکوس پٮ۪ٹھ تہٕ سجاوون اَمہِ دانہِ وَل سۭتۍ۔ بسم اللہ کٔرِتھ کَرٕ بہٕ وۄنۍ اَتھ ٹیسٹ۔ ماشاء اللہ، ماشاء اللہ، سِنِس چھُ تیُتھ خوشبوٗ یِوان، زَن چھُ وازَن روٚنمُت۔ یہِ سیُن کھیوٚو اَسہِ کالکہِ ٹایمہٕ تہٕ ماشاء اللہ، ماشاء اللہ، ٹماٹر تہٕ نیوٗٹری چھِ بالکل سپیشل گٔمٕتۍ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ٹرٛاے تہٕ تُلزیو اَمہِ نعمتُک لطف۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِمہٕ رنٛگہٕ رنٛگہٕ نعمتہٕ چھُ عطا کران تہٕ أسۍ چھِ یِمن ہُنٛد لطف تُلان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ فیس بُک پیج کٔرۍزیو فالو تہٕ یوٗٹیوٗب چینل کٔرۍزیون سبسکرایب۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٔلِتھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔